اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ آز پرو أسۍ سِکِستھ کلاسُک اردو، یتھ منٛز سون ٹاپِک چھُ ہاتھی کا وزن۔ سبق نمبر چھُ یہِ 6، صفحہ نمبر چھُ یہِ 34۔ سون ٹاپِک چھُ ہاتھی کا وزن، ۂسۍ سُنٛد وزن۔ ایک دفعہ کا ذکر ہے کہ ایک بادشاہ سخت بیمار ہوا، یہاں تک کہ جینے کی آس باقی نہ رہی۔ ایک دفعہ کا ذکر ہے، اَکہِ دۄہٕچ کَتھ اَکھ چھِ کہِ اَکھ بادشاہ اوس، سُہ اوس سخ بٮ۪مار، یہاں تک کہ جینے کی آس باقی نہ رہی، کہِ یوٗتاہ بٮ۪مار اوس سُہ، تٔمِس اوس نہٕ زِندٕ روزنُک کانٛہہ اِمکانٕے۔ اس نے یہ منت مانی، تٔمۍ ہسا مٲنۍ یہِ مِنت خۄدایَس کہِ اگر خدا نے اسے صحت عطا فرمایا، اگر خۄدایَن سُہ ٹھیٖک کوٚر، صحت عطا فرمونَس، تو وہ اس کے نام پر ہاتھی کے وزن کے برابر روپے تول کر بھوکے ننگے فقیروں میں بانٹ دے گا۔ تٔمۍ ہسا مٲنۍ یہِ مِنت خۄدایَس کہِ اگر ہسا بہٕ صحتیاب گوٚوُس، اگر بہٕ ٹھیٖک گوٚوُس، بہٕ ہسا دِمہٕ ہاتھیَس برابر وزنہٕ رۄپیہِ خۄداے سٕنٛز وَتہِ منٛز، بھوکے ننگے فقیروں میں، یِم فقیٖر آسَن، بھوکے آسَن، یِم غریٖب آسَن، تِمَن ہسا دِمہٕ بہٕ بٲگرِتھ۔ خدا نے اس پر رحم فرمایا، خۄدایَن کوٚر أمِس پٮ۪ٹھ رحم، یہِ گوٚو ٹھیٖک۔ اور وہ چند ہی دنوں میں اچھا ہو گیا، کینٛژھن دۄہَن منٛز گوٚو سُہ ٹھیٖک۔ لیکن اب وہ حیران تھا کہ ہاتھی کو کیوں کر تولے۔ وۄنۍ چھُ سُہ حٲران، سُہ چھُ دَپان، بہٕ کیٛاہ کَرٕ، بہٕ کِتھ کٔنۍ تولَن ہوٚس، بہٕ کِتھ کٔنۍ تولَن ہوٚس۔ اس کا وزن معلوم کیسے، اس کا وزن معلوم کیے بغیر وہ منت پوری نہ کر سکتا۔ تٔمۍ سٕنٛدِ وزنہٕ ورٲے ہیٚکہِ نہٕ سُہ یِتھے پٲٹھۍ مِنت پوٗرٕ کٔرِتھ کِہیٖنۍ۔ یِتھے پٲٹھۍ زَن دیہِ ہے سُہ رۄپیہِ، تٔمۍ سٕنٛز مِنت ٲس نہٕ تیٚلہِ پوٗرٕ گژھان کِہیٖنۍ۔ تٔمِس چھِ ہاتھی سٕنٛدِس وزنَس برابر رۄپیہِ دِنۍ۔ وۄنۍ چھُ سُہ أتھی ششہِ و پنجَس منٛز روٗدمُت کہِ بہٕ کِتھ کٔنۍ تولَن ہوٚس۔ دربار میں بہت سے عقل مند لوگ موجود تھے۔ دربارَس منٛز چھِ واریاہ عقل مند لوٗکھ۔ انہوں نے بہت سوچا، ساروِیو سوٗنٛچُکھ واریاہ، لیکن کوئی بات بن نہ پڑی۔ کٲنٛسہِ چھُنہٕ سمجھ یِوان کہِ کیٛاہ کَرو أسۍ۔ اس لیے پورے ملک میں اشتہار دیا گیا۔ تَوَے ہسا، یِمو ہسا دِتُکھ سٲرسٕے مُلکَس منٛز لٲگِکھ اشتہار کہ جو شخص ہاتھی کے برابر روپے تول کر دکھائے گا، یُس شخص اَسہِ ۂسِس برابر ہایہِ رۄپیہِ تولٕنۍ، کِتھ پٲٹھۍ تولو أسۍ ۂسِس برابر رۄپیہِ، ہم اس کو انعام سے مالا مال کر دیں گے، أسۍ ہسا کرون سُہ انعام سۭتۍ مالا مال۔ یُس شخص اَسہِ رۄپیہِ دی تُلِتھ ۂسِس برابر، سُہ شخص کرون أسۍ مالا مال۔ انعام کے لالچ میں بہت سارے لوگوں نے اپنی عقل پر زور دیا۔ انعام کِس لالچَس منٛز دِژٕکھ واریاہو لوٗکو پننہِ عقلہِ پٮ۪ٹھ زور۔ تِم چھِ سونٛچان کہِ أسۍ کِتھ کٔنۍ تولون ہوٚس۔ ہزاروں جتن کیے، ہزاروں جتن کیے، واریاہ جتن کٔرِکھ، ساسہٕ بٔدی جتن کٔرِکھ، مگر کوئی صورت بن نہ پڑی، مگر کانٛہہ صوٗرت چھَنہٕ بنان، کِہیٖنۍ چھَنہٕ سمجھ یِوان۔ کچھ مہینے اسی طرح گزر گئے، کینٛہہ رٮ۪تھ گُزرے یِتھے کٔنۍ۔ بادشاہ کو فکر ہوئی، بادشاہَس پیٚیہِ فکر، اور وہ اس سوچ میں پڑ گیا، سُہ چھُ أتھی سونٛچَس منٛز پیوٚمُت کہ زندگی کا بھروسہ نہیں، کہِ زندگی ہُنٛد چھُنہٕ کانٛہہ تہِ بھروسہٕ۔ منت کا عہد خدا سے کر چکا ہوں، مےٚ چھُ خۄدایَس سۭتۍ مِنتُک عہد کوٚرمُت، اس کا پورا کرنا اب مجھ پر فرض ہے، یہِ پوٗرٕ کَرُن چھُ مےٚ پٮ۪ٹھ فرض۔ ہاتھی کو تولنے کی تدبیر کسی کی سمجھ میں نہیں آتی۔ ہوٚس تولنُک تدبیٖر چھَنہٕ کٲنٛسی سمجھ یِوان۔ اب کیا کیا جائے، بہٕ کیٛاہ کَرٕ وۄنۍ، بہٕ کیٛاہ کَرٕ وۄنۍ؟ ایک دن وہ اسی شش و پنج میں تھے۔ اَکہِ دۄہ چھِ سُہ وۄنۍ أتھی شش و پنجَس منٛز یی سونٛچان کہ ایک ملا خدمت میں حاضر ہوا، کہِ اَکھ شخص آو أمۍ سٕنٛدِس خدمتَس منٛز حٲضِر اور عرض کیا تہٕ ووٚننَس، جہاں پناہ مجھے تدبیر سوجھی ہے۔ دوٚپنَس، مےٚ سا آیہِ اَکھ تدبیٖر سمجھ۔ حضور، اگر حضور روپیے اور ہاتھی میرے ساتھ کر دے تو امید ہے کہ میں دریا جا کر ہاتھی کے برابر روپیے تول کر حضور کو دکھا سکوں گا۔ اگر ہسا ژٕ ہاتھیَس برابر مےٚ رۄپیہِ دِکھ سۭتۍ، اگر ژٕ دِکھ مےٚ رۄپیہِ سۭتۍ تو اُمید ہے، تیٚلہِ ہسا چھِ اُمید کہِ بہٕ تولہٕ دٔریاوَس منٛز ہاتھیَس برابر رۄپیہِ۔ بہٕ ہاوَے ژےٚ کِتھ کٔنۍ چھِ تولان۔ اَمہِ پَتہٕ چھِ اَسہِ پوٚر آز ہاتھی کا وزن، ہاتھی سُنٛد وزن کِتھ کٔنۍ کَرو أسۍ، تہٕ تۄہہِ آسیو سَمٕجھ آمُت کہِ اَتھ منٛز کیٛاہ پوٚر اَسہِ۔ اَتھ منٛز اوس اَکھ بادشاہ اَکھ، سُہ اوس واریاہ بٮ۪مار، تٔمۍ مٔنٛج مِنت خۄدایَس کہِ مےٚ کَر ٹھیٖک۔ تۄہہِ آسیو یہِ کہانی آمٕژ سَمٕجھ، یوٚت تامَتھ اَسہِ پوٚر، اَتھ تامَتھ آسیو تۄہہِ یہِ سَمٕجھ آمُت۔ اَتھ دیٖزیو تُہۍ پانہٕ تہِ نظر، بیٚیہِ تۄہہِ گژھیو یہِ وارٕ سَمٕجھ یی۔ اَمہِ پَتہٕ تَگنو تۄہہِ اَمِکۍ سوالات تہِ پَتہٕ پانَے۔ پَتہٕ چھِ اَمیُک یہِ باقی ہنا، سُہ پَرو أسۍ اِنشاء اللہ صُبحَس۔ آز پوٚر اَسہِ یوٚت تامَتھ، باقی ہنا یُس اَسہِ روٗد سُہ پَرو أسۍ اِنشاء اللہ صُبحَس۔ باقی وَسَلام۔